علیکم ورحمۃ اللہ وبرکاتہ ہُہ پٔکِو کَرو أزِکۍ ویٖڈیو سِٹاٹ اگر کینٛہہ ویٖڈیوَس پٮ۪ٹھ نوٚو چھُ سَبسکرایب لایک تہٕ شِیَر کٔرِو مےٚ چھُ صٲب ٹھیٖک چھُ کَتہِ وۄنۍ ؤنِو تُہۍ بٲے وَننہٕ گۄڈٕنٮ۪تھ کینٛہہ مےٚ کوٚت چھُ گژھُن مےٚ چھُ گژھُن شخص صٲبُن اَستان فوٹو تُلنہِ مےٚ چھِ بیٚیہِ ترٛےٚ یار سۭتۍ تِم ہٮ۪کوکھ نہٕ ویٖڈیوَس منٛز أنِتھ کینٛہہ اَسہِ چھُ گژھُن اَستان اَسہِ چھُ فوٹو کَرُن تۄہہِ شوٗٹ پٔکِو أسۍ یہِ چھِ مےٚ ہُم تہِ سۭتۍ یَپٲرۍ چھِ وٕنہِ تھوڑا شیٖن یِتھَے پٲٹھۍ مگر یَپٲرۍ چھِ ژھٹھ کَہر بیٚیہِ گوٚو آرام سُتھ مےٚ چھِ یار اَکھ چھِ وَنان ویٖڈیوَس منٛز یِنُے بَس کیمراہَس پرٛاران وٕنہِ تہِ چھُنہٕ سُہ نَفرٕے نوٚن یُس حظ سوزو وٕچھو وٕچھو اگر آو تہٕ آونَے تہٕ کیمرا اوٚن اَسہِ وۄنۍ وۄنۍ نیرو أسۍ شیخ صٲبُن کُن پٔکِو بَس ییٚتہِ چھُ فوٹو چَلان وۄنۍ بَس وۄنۍ نیرو أسۍ ییٚمہِ پَتہٕ گوٚو شیخ صٲبُن پٔکِو روٗزِو اَستان وٲتۍ أنۍ چھِ ییٚتہِ پٮ۪ٹھ کَمٕے اَستان وٲتۍ اَسہِ وۄنۍ چھِ ییٚتہِ پٮ۪ٹھ تھوڑا کَمٕے تہٕ ییٚتہِ پٮ۪ٹھ چھِ وۄنۍ یہِ ہَن کَرٕنۍ کرٛاس بیٚیہِ چھِ اَتھ چھِ سَڑک آز چھِ یَتھ پٕلین سَڑک گۄڈٕ ٲس نہٕ یَتھ سَڑک کینٛہہ گۄڈٕ ٲس اَتھ یَپٲرۍ یہِ بیر تہٕ وۄنۍ چھُ سَہل گژھان تویتہِ پَکُن اَستان چھُوا تۄہہِ یِوان بوزنہٕ یِتھ پٲٹھۍ اوٗرۍ چھُ اَتھ بالَس پٮ۪ٹھ اَستان اَتھ چھُ اوٗرۍ گژھُن یِتھ پٲٹھۍ اَستان وۄنۍ چھِ ییٚتٮ۪ن اَسہِ فوٹو ووٹو تُلٕنۍ بیٚیہِ پٮ۪ٹھ ییٚتٮ۪ن اوس مےٚ اَکھ ویٖڈیو بَنومُت آز بَناوو بیٛاکھ تہِ آز چھُ جُمعہٕے یِتھ پٲٹھۍ چھُ اَستان وٕچھو سا ہو چھُ ییٚتٮ۪ن اَستان تۄہہِ ہاوو بہٕ کوٚتَن وٲتِتھ تہِ اَستان کَتٮ۪ن چھُ اَسہِ سَڑکے پَکان بہٕ آوُس گَرِ پٮ۪ٹھٕے پایدٔلۍ برابر یوٚتانۍ اَسہِ چھِ ییٚتہِ پٮ۪ٹھ سانہِ اَندٕکۍ چھِ سٲری یِوان آلرٔڈی پایدٔلی یور دَپان اَستانَس پٮ۪ٹھ گژھُن پایدٔلی اَتھ چھِ نیران مقصد أسۍ تہِ آے پایدٔلی وٕچھو وۄنۍ مقصد آخر چھِ یَتھ یَپٲرۍ اَپٲرۍ چھِ اَستان گژھان یَپٲرۍ تہِ چھُ اَستان گژھان یَپٲرۍ گژھان سَہل پَہم ییٚمہِ آے سَڑکہِ نیرٕ بہٕ وۄنۍ یَپٲرۍ گژھِ تھوڑا سَہل پَہم تہٕ ہَپٲرۍ گژھِ ہا مُشکِلٕے مےٚ دوٚپ یَپٲرۍ چھُ سَہل چھُس بہٕ یوٚتَن چھِ اَڑٕ بَڑٕ بَنومُت ییٚتٮ۪ن چھِ گاڑِ واڑِ ہٮ۪کان رُکِتھ وۄنۍ چھِ ییٚتہِ پانٛژھ شےٚ دۄہ چھِ ییٚتہِ مٲلہٕ پَتہٕ ہاوو تۄہہِ مٲلُک ویٖڈیو تہِ مےٚ چھِ ہُم ترٛےٚ نَفَر تہِ سۭتۍ ہُم ہٮ۪کو نہٕ ویٖڈیوَس منٛز أنِتھ کینٛہہ ییٚکیٛاہ اَستان چھُ ییٚتہِ پٮ۪ٹھ گژھان سِٹاٹ یِہوٚے ہَن چھِ مُشکِل تہِ آسان یاسِف صٲب کٔرِو روزو روزو بہٕ کَرٕ پوٚتھ پوٚتھ چھٔلِتھ ییٚتہِ وۄنۍ چھِ مےٚ نٮ۪ماز پَرٕنۍ پَتہٕ مِلو تۄہہِ نٮ۪ماز پٔرِتھ پٔکِو یہِ بانٛگ اَذان گژھان آسہِ اَذان مۄکلٲیِتھ مِلو بہٕ تۄہہِ وۄنۍ بانٛگ مۄکلو پٔرِتھ وۄنۍ پوٚر نٮ۪ماز ژور رکعت شُکر پَرنہِ پٔکِو تۄہہِ مِلو نٮ۪ماز نٮ۪ماز پٔرِتھ آوُس بہٕ وۄنۍ چھِ ییٚتٮ۪ن فوٹو تُلٕنۍ پٔکِو وٕچھو کِتھ وۄتھان کیٛاہتانۍ وۄنۍ چھُو سَبسکرایب کٔرِتھ دِ سا وۄنۍ وَنوکھ یِم نہ کَرٲنی یِمو ویٖڈیو وٕچھان کَرَن نہٕ کینٛہہ وٕچھِو وۄنۍ تۄہہِ اَستان یور مےٚ گژھُن اوس ییٚمِچ وِو وٕچھِو تُہۍ کیٛاہ چھُ زَبردست یَپٲرۍ وٕچھِو زَبردست کیٛاہ چھُ وِو یِوان وۄنۍ چھِ وٕنکیٚس ہُم فوٹو تُلان شوٗٹ چھُ چَلان وٕنکیٚس مےٚ دوٚپ تُلِو تُہۍ حالا فوٹو بہٕ تُلہٕ پَتہٕ لاسٹَس حالا ہاوو تۄہہِ بہٕ یہِ ییٚمیُک نَظارٕ کیٛاہ چھُ ییٚمِس یِمَن دوستو ظہوٗر وٕلاکس کو فالو کَرو لایک کَرو ظہوٗر وٕلاکس کو فالو کَرو لایک کَرو کوٚت گٔے وۄنۍ نیرہا بہٕ وۄنۍ وَنہِ بہٕ لاسٹ لَٹہِ وۄنۍ نیرَے بہٕ ٹھیٖک یا شُکریہ گوٚو اَستان ییٚتیُک خوٗبصوٗرت وٕچھِکھ خوٗبصوٗرت صٲب گۄڈٕ سُپمُت اَڈَس منٛز واتنہِ وۄنۍ چھِ ییٚتہِ پٮ۪ٹھ اگر ہُتٮ۪ن بَنے گٲڑۍ تہٕ کھَسو گاڑِ اگر نہٕ تہٕ تیٚلہِ کھَسو پایدٔلی کھان گُنٛڈ وٲتۍ أسۍ کھان گُنٛڈ سُے گُنٛڈ کوٚر اَسہِ کرٛاس وۄنۍ چھِ کھان گُنٛڈ اَستان آے أسۍ وۄنۍ وٲتۍ أسۍ بیٚیِس گامَس منٛز اَتہِ چھِ وَنان بۄن کیٚنٛہہ سوٚتُر اوٚتانۍ بَنے أسۍ گٲڑۍ وۄنۍ چھِ اَتہِ پٮ۪ٹھ چھُ وۄنۍ پایدٔلی کھَسُن سُہ پایدٔلی کھَسان وۄنۍ أسۍ گٲڑۍ برابر سوٚتر تانۍ سوٚترٕ پٮ۪ٹھ چھِ اَسہِ پایدٔلۍ کھَسان یَتھ چھِ وَنان کٲنٛسہِ آسہِ پَتہ سوٚتر کَتھ چھِ کَتھ
کتھ چھِ وَنان کتھ چھنہٕ پَیی وۄنۍ چھِ یِتھ پٲٹھۍ اَسہِ پایدٔلۍ کھسُن برابر گرِ تانۍ وۄنۍ مِلیو تۄہہِ أسۍ مِلو تۄہہِ سیٚودُے وۄنۍ گرِ وۄنۍ مےٚ چھنہٕ وٕنکیٚس کَتھ تہِ کھسان کِہینۍ بہٕ تھوٚکُس کار تھٲیِو پَنٕنِس سِکریٖنَس پٮ۪ٹھ نظر وٕچھِو فوٹو کِتھ چھِ آمٕتۍ یہِ گوٚو اکھ أکیاہ وٕچھِو بیاکھ ییٚکیاہ یہِ گوٚو بیاکھ یہِ کمنٹ باکسس منٛز لیکھزیو أزیُک